گرِ درٛایوس گرِکٮ۪ن ژوٗرے۔ نیٖل ناگ ییٚلہِ ووسُن دۄہ۔ راتھ لٔجمو راہ مُسافیٖرے، مےٚ چھُ موٗرِ لَبُن ناو۔ یَتھ ڈَبَس منٛز ٲسۍ میٚژ ترٛاوان، پَتہٕ اوس کینٛہہ دٔج ؤج اَنان، پَتہٕ ٲسۍ دِوان پھَش، ییٚکیٛاہ نُمَن لَبَن۔ نُمَن لَبَن اوس پھَش یِوان اَمے سۭتۍ۔ گۄڈٕنٮ۪تھ چھُ اوسمُت یہِ ییٚتی نیٖل ناگ۔ کیٛاہ یہِ چھا واقعی ییٚتی اوسمُت نیٖل ناگ کِنہٕ یہِ چھُ اوسمُت لُکھ اَپُز اَسہِ وَنان نیٖل ناگ چھُ اوسمُت ییٚتہِ؟ چلو، سٹارٹ کرتے ہیں۔ السلام علیکم۔ آز چھُ اَسہِ گژھُن نیٖل ناگ۔ مےٚ چھُ بوٗزمُت یُس یہِ نیٖل ناگ چھُ، ٹوٗرِسٹ پٕلیس یۄس چھِ سٲنۍ یِوان، یہِ چھُنہٕ اَصلی اوسمُت اَتہِ کِہیٖنۍ۔ اَمہِ مٔزیٖد اَسہِ چھُ یہِ تہِ بوٗزمُت یہِ کَتھ جایہِ چھُ اوسمُت۔ أسۍ ژَلو گۄڈٕ اولڈ نیٖل ناگ، یَتھ اَصلی ناو چھُ نیٖل ناگ پیوٚمُت۔ اَمہِ پَتہٕ برونٛٹھ کُن کیٛاہ حقیٖقت آسہِ، تہِ ہٮ۪کو أسۍ تۄہہِ یَتھ ویٖڈیوَس منٛز ہٲوِتھ۔ تُہۍ روٗزِو ولاگَس منٛز بٔنِتھ۔ أسۍ ہاوو آز اَصلی نیٖل ناگ کَتہِ چھُ اوسمُت۔ چلو دوستو، آز کَرو أسۍ أتھۍ مُتعلِق کَتھ۔ دوستو، وٲتۍ أسۍ گۄڈٕنٮ۪تھ یَتھ زَن ناو چھُ کوپروٗ۔ آز وٕچھو أسۍ یہِ حقیٖقت چھا یہِ برابر کِنہٕ یہِ چھِ لُکھ افواہ کران، نیٖل ناگ چھُ اوسمُت اَتہِ۔ ییٚتٮ۪تھ چھُ تھوڑا ڈاوُٹ اَسہِ گژھان، اَسہِ کَمہِ سڑکہِ چھُ نیرُن۔ تو دوستو، اَسہِ چھُ ییٚتٮ۪تھ وٕنکٮ۪ن وَسُن سیوٚدُے۔ یُس اَصلی مین نیٖل ناگ چھُ، سُہ چھُ اَسہِ آز ہاوُن۔ اَصلی نیٖل ناگ کَتہِ چھُ اوسمُت؟ پَتہٕ کَمہِ بُزرگَن چھُ یہِ تُلمُت اَتہِ جالہِ منٛز تہٕ ترٛوومُت چھُن بُزگُن نیٖل ناگ۔ تَتھ کۭژاہ سپیس آسہِ تَتھ نیٖل ناگَس اورٕ یورٕ، تہِ ہٮ۪کو أسۍ ہٲوِتھ یَتھ ولاگَس منٛز۔ باقٕے روٗزِو تُہۍ بٔنِتھ ولاگَس منٛز۔ باقٕے چھُو تۄہہِ پَیی دوستو، سپوٹ چھُ تھاوُن برقرار، تاکہِ بہٕ ہٮ۪کہٕ بیٛاکھ بیٛاکھ ولاگ بَنٲوِتھ۔ تو دوستو، یہِ گٔے نیٖل ناگٕچ سڑک۔ تہٕ اَمہِ پَتھ کُن کیٛاہ آسہِ، تہِ ہٮ۪کو وٕچھِتھ۔ آز چھُ مےٚ گۄڈٕنِکہِ پھِرِ اَتھ نیٖل ناگَس گژھُن، یُس زَن اَسہِ ناوٕ پٲٹھۍ اوس بوٗزمُت، ناگُن نیٖل ناگ چھُ۔ آز ہٮ۪کو نہٕ أسۍ سُہ سورُے ہٲوِتھ، اَصلی نیٖل ناگ کَتہِ چھُ اوسمُت تہٕ یہِ کیٛازِ چھُکھ اَتہِ تُلمُت، ترٛوومُت بُزگٔوِس۔ تہٕ یہِ چھِ اَسہِ بوٗزمُت، یہِ پوٚز آسہِ تہِ نَنہِ یِہِنٛدسٕے گامَس منٛز پوٚز کیٛاہ چھُ۔ تہٕ یہِ چھا واقعی ییٚتہِ اوسمُت کِنہٕ یہِ چھُ لُکھ افواہ کران؟ آز چھِ اَسہِ یِہوٚے زاننہٕ خٲطرٕ یور درٛامٕتۍ۔ وۄنۍ وٕچھو أسۍ ییٚتہِ اَصلی حِساب۔ یَپٲرۍ بوٗز مےٚ بیٛاکھ کَہاوَت، ییٚتہِ چھُ نیٖل ناگ اَکھ، لۄکُٹ ناگ اَکھ چھُ، تَتھ تہِ چھِ ییٚتہِ وَنان نیٖل ناگ۔ تہٕ اَمہِ برونٛٹھ کُن کیٛاہ آسہِ پوٚز، تہِ ہیٚکِو تُہۍ ویٖڈیوَس منٛز وٕچھِتھ۔ تہٕ پَتہٕ ہاوو أسۍ یہِ بُزگوٗ نیٖل ناگ، یُس وٕنکٮ۪س موٗجوٗد چھُ۔ وٕنکٮ۪س چھِ أسۍ برابر پرٛاپر نیٖل ناگَس منٛز۔ شاہد بھائی، ژےٚ بوٗزُتھ شاید گۄڈٕنِکہِ پھِرِ نیٖل ناگ چھِ زٕ۔ گۄڈٕنِکہِ پھِرِ۔ تہٕ ییٚمِچ کہاوت چھِ اَسہِ بوٗزمٕژ پرٛانٮ۪ن بُزرگن نِش۔ یِم پرٛٲنۍ بُزرگ چھِ، تِمن نِش چھِ مےٚ کہاوت بوٗزمٕژ، اصلی نیٖل ناگ چھُ اوسمُت ییٚتہِ۔ گۄڈٕنٮ۪تھ چھُ اوسمُت یہِ ییٚتی نیٖل ناگ، تہِ وٕچھو أسۍ۔ ییٚتہِ چھُنہٕ فی الحال مےٚ باسان کٕہٕنۍ۔ شاید چھِ أسۍ سکوٗلَس نِش، پرٛایمری سکوٗل۔ تہٕ وۄنۍ وٕچھو أسۍ آز، کیٛاہ یہِ چھا واقعی ییٚتی اوسمُت نیٖل ناگ کِنہٕ یہِ چھُ اوسمُت لُکھ اَپُز اَسہِ وَنان نیٖل ناگ چھُ اوسمُت ییٚتہِ۔ چلو، سٹارٹ کرتے ہیں۔ ٹوٗرِسٹ، یہِ چھُنہٕ تِتھ پٲٹھۍ ٹوٗرِسٹ پٕلیس کِہیٖنۍ کٲشِر پٲٹھۍ۔ اَسہِ چھُ وٕنکٮ۪س یہِ سٔرٕچ کَرُن زِ یہِ چھا پوٚز نیٖل ناگ چھُ اوسمُت یَتھ صحنَس منٛز کِنہٕ یہِ چھُ غلط۔ ییٚلہِ سُہ ترٛوومُت چھُکھ، تَمہِ ساتہٕ کوٗتاہ تٔمۍ نیوٗمُت چھُ پانَس سۭتۍ، کوٗتاہ نۄقصان چھُ تٔمۍ کوٚرمُت، تہِ وٕچھو أسۍ یہِ توٚت وٲتِتھ پَتہٕ۔ تَتہِ ہیٚکہِ کَتھ گٔژھِتھ اَصٕل پٲٹھۍ، کیٛازِ ییٚتہِ چھُ واریاہ لۄکُٹ محلہٕ چھُ یہِ۔ مےٚ چھُ باسان یِمَے گَرٕ 10-20 آسَن یَتھ نیٖلہٕ ناگَس اَندَر۔ تہٕ وٕنہِ آو نہٕ اَسہِ کانٛہہ تہِ بورڈ اَتھِ ییٚمیُک۔ اگر تُہۍ ییٚمِچ کَتھ کٔرِو، یہِ چھُ واریاہ ہیٚرِ، اَتھ ہیٚرِ کَنۍ چھِ بیٛاکھ سڑک اَتھ، یۄس کھَسان چھِ ہاپت نار کِنۍ تہٕ ژارِ شریٖف لِنک روڈ۔ سُہ چھُ کھَسان اَمہِ وٕڈٕر پَتھ کُن۔ دوستو، یہِ ہیٚکِو تُہۍ وٕچھِتھ، یَتھ چھُ لیکھِتھ تہِ حلقہ ڈیلی پورہ۔ تہٕ ییٚتٮ۪تھ چھُ لیکھِتھ پرٛایمری سکوٗل نیٖلہٕ ناگ۔ تُہۍ ہیٚکِو یہِ وٕچھِتھ، ییٚتٮ۪تھ تہِ وٕچھ اَسہِ اَکھ نیٖلہٕ ناگ، یُس زَن پوٗرٕ ہوٚکھ چھُ یورٕ۔ تہٕ اَمہِ مٔزیٖد کَرو أسۍ پَتہٕ کَتھ اَصلی ییٚتٮ۪تھ وٕنکٮ۪س نیٖلہٕ ناگ چھُ۔ دوستو، واقعی چھُ اوسمُت ییٚتہِ نیٖلہٕ ناگ۔ اَسہِ کوٚر ییٚتنَس أکِس جایہِ معلوٗم، ییٚتہِ چھُ اوسمُت نیٖلہٕ ناگ، ییٚتہِ چھِ تَمِچ کینٛہہ نِشٲنی تہِ موٗجوٗد۔ یَتھ ناگَس ناو چھُ اَصلی نیٖلہٕ ناگ۔ سُہ ناگ یی اَسہِ برونٛٹھ کُن اَتھِ، سُہ کَتٮ۪تھ چھُ اوسمُت۔ تہٕ وٕنہِ چھُنہٕ پرٛوٗف یہِ گژھان اَسہِ کینٛہہ، سُہ چھا واقعی وٕنہِ موٗجوٗد کِنہٕ کِہیٖنۍ۔ رسوٗل میٖر شٲعر چھُ اوسمُت اکثر یَپٲرۍ کھَسان، تٔمِس چھِ بۄن کُن پیٚمٕژ یَتھ نیٖلہٕ ناگَس کُن نظر، تٔمۍ چھِ شعر ؤنۍمٕتۍ یَتھ پٮ۪ٹھ۔ تہٕ پَتہٕ روٗز کَتھ شیخ نوٗر الدیٖن یُس چھُ اوسمُت، سُہ چھُ اوسمُت اکثر ییٚمے سڑکہِ کُن کھَسان ژارِ شریٖف۔ اَتھ سڑکہِ منٛز چھِ أمِس پیٚمٕتۍ بٕتھِ رُپَن آستان۔ اَپٲری چھِ واریاہ واریاہ جایہِ تٔمِس یِوان۔ سُہ چھُ اوسمُت اکثر کھَسان اَمے سڑکہِ۔ تہٕ ہۄ سڑک چھِنہٕ تٔمۍ زانٛہہ تہِ وٕچھمٕژ، نہ چھُ تَمہِ سڑکہِ سُہ پوٚکمُت۔ وٕچھو، کانٛہہ بُزرگ اگر آسہِ، سُہ ہیٚکہِ اَمیُک جواب دِتھ۔ وٕنہِ چھَنہٕ پوٗرٕ ہِسٹرٛی اَسہِ پَتہ کِہیٖنۍ۔ چلو دوستو، اَسہِ چھُ نیرُن ییٚتہِ نَس أکِس جایہِ کھوورٕ سایڈ۔ تَتہِ میلہِ اَسہِ اَکھ بُزرگ، ییٚمِس اَمِچ ہِسٹرٛی چھِ پوٗرٕ پَتہ۔ وۄنۍ اگر سُہ گَرِ آسہِ تہٕ تیٚلہِ لَگہِ اَسہِ ہِسٹرٛی آز پَتہ، ییٚتہِ کیٛاہ کیٛاہ دٔلیٖل چھےٚ، چھا واقعی یہِ ناگ ییٚتہِ موٗجوٗد وٕنکٮ۪س کِنہٕ کِہیٖنۍ۔ تہٕ وۄنۍ وٕچھو أسۍ یہِ اَصلی چھا ییٚتہِ کِنہٕ کِہیٖنۍ۔ تہٕ ییٚتٮ۪تھ چھُ اَسہِ شاید بۄنمہِ سایڈٕ نیرُن۔ تۄہہِ ہاوو أسۍ اَصلی نیٖلہٕ ناگ کَتہِ چھُ اوسمُت۔ تُہۍ ہیٚکِو یہِ دوستو ہورٕ وٕچھِتھ، آب چھُ وُنہِ تہِ ہُتھ ہورٕ گژھان جمع۔ دوستو، وٕچھِو تُہۍ، یَتھ چھِ اَصلی اوسمُت پَتہٕ ییٚتہِ ٲبی۔ ہاں؟ تہٕ مےٚ چھُنہٕ باسان ییٚتہِ چھِ شاید نیران وۄنۍ واپس لُکھ۔ تہٕ یہِ مکان تہِ چھُ یَلَے، یہِ اَکھ تہِ چھُ یَلَے، یہِ اَکھ تہِ چھُ یَلَے، ہُہ اَکھ تہِ چھُ یَلَے۔ بیٚیہِ تہِ چھِ اَسہِ کینٛہہ مکان زٕ ترٛےٚ، تِم تہِ چھِ یَلَے۔ تہٕ وۄنۍ وٕچھو اَصلی أسۍ یہِ ییٚتہِ کیٛاہ حِساب چھُ۔ لیکِن مےٚ چھُ باسان پٔرفیکٹ آسہِ ییٚتہِ نیٖلہٕ ناگ۔ ییٚتہِ چھُ اوسمُت نیٖلہٕ ناگ اَصلی۔ تۄہہِ آسِوٕ دوستو وٕچھمُت کیمراہَس منٛز کہِ یِم چھِ اولڈ مکان یورٕکۍ۔ تُہۍ ہٲیِو یوکُن۔ وٕچھِو سا۔ چھِ ییٚتہِ واریاہ اولڈ۔ ساروی کھۄتہٕ زیادٕ پرٛون ماڈل وٕچھ مےٚ ییٚتہِ نَس۔ اولڈ کلچر چھُ ییٚتی یوت۔ کینٛہہ نتہٕ کینٛہہ ثبوٗت نیرِ ضروٗری، ییٚتہِ زن یہِ تہِ چھُ بنٛد۔ چھُنہ؟ ییٚتہِ وٕچھ اَسہِ واریاہ مکان، یِمن چھِ قُلُف لگٲیِتھ نیٚبٕرۍ کِنۍ۔ اَمہِ مٔزیٖد چھِ بستی آمٕژ وۄنۍ نٔو ہُمہِ سایڈٕ۔ مگر یور بوٗز اَسہِ زٔمیٖن چھِ ییٚتہِ ژَلان، ییٚمہِ ساتہٕ روٗد یا شیٖن آسہِ زیادٕ پٮ۪وان، یورٕ آسہِ نۄقصان واریاہ گژھان۔ یورٕ آسہِ تَمہِ کہِ وجہ سۭتۍ یہِ واپس وَسان یوکُن۔ دوستو، اَمہِ کہِ وجہ سۭتۍ ہیٚکِو تُہۍ وٕچھِتھ یہِ کوٗتاہ پرٛون آسہِ۔ تہٕ اَمہِ مٔزیٖد أنٛدرٕ آسہِ کانٛہہ تہٕ، آ، یہِ دِیِو یوٗرۍ۔ یہِ گوٚو یہِ مکان۔ ترٛٲیِتھٕے ژھُنمُت یِتھَے پٲٹھۍ۔ تہٕ اَمہِ مٔزیٖد آسنو تۄہہِ نۄم زٕ فوٹو آمٕتۍ اَتھِ۔ یہِ چھُ اَکھ اوسمُت، یُس ہر کٲنٛسہِ ہٕنٛدِس گَرَس منٛز اوس برونٛٹھ آسان، سُہ لال تہٕ مجنوٗن، یہِ چھُ تَمہِ کُے۔ تہٕ دوٚیِم چھُ یہِ چھُنہٕ پوٗرٕ اَتہِ اَتھِ یِوان کِہیٖنۍ، اَتھ کیٛاہ چھُ لیٖکھِتھ۔ دوستو، یِم جایہِ وٕچھِتھ چھُ پَنُن سکوٗن پٮ۪وان یاد۔ یِمَن جایَن منٛز اوس یوٗتاہ سکوٗن یِوان، اگر تُہۍ یہِ ہیٚکِو کٔرِتھ ٹارگیٹ، یہِ کَتھ وقتَس منٛز ٲسۍ دِوان۔ تہٕ پَتہٕ اگرے أنٛدرٕ پارک آسہِ ہا، کینٛہہ آسہِ ہا، پَتہٕ أنٛدرٕ کَنۍ بِہُن۔ تہٕ جاے آسہِ ہا ہُمہِ سایڈٕ، تُہۍ وٕچھِو۔ کوٗتاہ سکوٗن آسہِ ہا ییٚتہِ۔ یہِ چھُ یَلہٕ، یہِ چھُ گوٚمُت اَمیُک یَلہٕ، یَتھ چھُ ڈیمیج یورٕ سٲرسٕے۔ وۄنۍ ہیٚکِو تُہۍ پانہٕ تہِ انداز کٔرِتھ ییٚتہِ کوٗتاہ سکوٗن آسہِ ہا برٛونٛہہ۔ ییٚلہِ ییٚتہِ نَس آسان میٛانہِ موج آسہِ ہا، پَتہٕ آسہِ ییٚتہِ نَس آسان عام طور پَتہٕ شُرۍ گِنٛدان آنٛگنَس منٛز، پَتہٕ آسان تِم ییٚمہِ سایڈٕ گِنٛدان، تُہۍ وٕچھِو سکوٗن کوٗتاہ آسہِ ہا ییٚتہِ۔ تُہۍ ہیٚکِو ییٚتہِ نَس تہِ انداز یَتھ کٔرِتھ، یہِ جٲلۍ کَمہِ وقتٕچ آسہِ ییٚتہِ لٲگِتھ، یَتھ چھِ جٲلۍ لٲگِتھ۔ دوستو، وٕچھِو سا، ییٚتہِ چھِ اَسہِ نیران پرٛون، اولڈ۔ یہِ اوس لگان شاید توٚملَس ووٚملَس، خبر ییٚمِچ چھَنہٕ مےٚ پَتہ کینٛہہ، اَتھ منٛز ما آسان یِم آب واب اَنان۔ تہٕ یہِ ڈَبہٕ، یَتھ ڈَبَس منٛز تہِ چھِ کہانی اَکھ۔ یَتھ ڈَبَس منٛز ٲسۍ میٚژ ترٛاوان، پَتہٕ اوس کینٛہہ دٔج ؤج اَنان، پَتہٕ ٲسۍ یَتھ دِوان پھَش، ییٚکیٛاہ نُمَن لَبَن۔ نُمَن لَبَن اوس پھَش یِوان اَمے سۭتۍ دِنہٕ، یَتھ زَن وَنان چھِ کٲشِر پٲٹھۍ أسۍ لِوو۔ لِوان ٲسۍ اَمہِ سۭتۍ، اَمہِ سۭتۍ اوس سُہ کرٛیٚہنیٛار ویٚہنیٛار ژَلان تَتھ لَبہِ۔ اگر کینٛہہ کھوٚتمُت آسہِ، سُہ اوس ژَلان۔ تہٕ تُہۍ ہیٚکِو یہِ وٕچھِتھ، ییٚتٮ۪تھ تہِ درٛاے اَسہِ سۄ ہِسٹرٛی، یۄس آز برونٛٹھ لگ بگ 25 ؤری، 25 ٹُو 30 ؤری آسہِ برونٛٹھ، آسہِ نا؟ 25 ٹُو 30 ؤری چھِ یہِ پَتھ ہِسٹرٛی ییٚتہِ۔ تہٕ ہُم دارِ، عام طور آسِوٕ تۄہہِ وٕچھمُت دوستو، بجرنگ بھائی جان چھِ تَتھ منٛز، یۄس تۄہہِ موٗوی ہر کٲنٛسہِ آسہِ وٕچھمٕژ، تَتھ تہِ چھِ ہیٚرِ کَنۍ ہاوان یِہوٚے دٲر۔ مگر یہِ چھُنہٕ تَمیُک سیٖن کینٛہہ، سُہ چھُ یِوان پہلگامَس منٛز۔ تہٕ مگر یۄس سۄ کلاکٲری چھِ تَتہِ تِمو ہٲومٕژ، سۄ چھِ ییٚتٮ۪تھ تہِ وٕنکٮ۪س موٗجوٗد، یَتھ زَن ناو چھُ نیل ناگ۔ تو دوستو، ییٚتہِ ہیٚکِو تُہۍ وٕچھِتھ، ییٚتہِ کۭتیٛاہ یِم کَتریوٗ مَٹھ چھِ یِمَن وَنان، مَٹھ ٲسۍ یِمَن وَنان برونٛٹھ۔ تُہۍ وٕچھِو ییٚتہِ کۭتیٛاہ چھِ اولڈ۔ تَلہ کیمرہ یہِ ژٕ یوٗرۍ، رَٹ ژٕ یہِ۔ یہِ چھُ یَلَے آلریڈی۔ أسۍ ہٮ۪کو وٕچھِتھ یہِ أنٛدرٕ اَصلی چھُ کیٛاہ یہِ اوس۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ یِم ہٮ۪کَن تِمَے بُزرگ ؤنِتھ، یَتھ پٮ۪ٹھ کیٛاہ اوس برونٛٹھ یِوان تھاونہٕ نُمَن پٮ۪ٹھ۔ یہِ چھِ یَتھ ٲسمٕژ گلی۔ تہٕ اگر أسۍ کَتھ کَرو ییٚمِچ، ییٚتہِ چھِ گٔمٕژ پَتہٕ ییٚمہِ ساتہٕ روٗد آسہِ پٮ۪وان، ییٚتہِ آسہِ ہا گژھان یہِ زٔمیٖن نیٖرِتھ تَلہٕ۔ تُہۍ وٕچھِو، ییٖژاہ پھرٛاٹ چھِ اَتھ گٔمژٕ یَتھ مکانَس۔ تہٕ مےٚ چھُنہٕ باسان اگر بہٕ ییٚتہِ زیادَس کالَس روزٕ، پیوٚو مے پٮ۪ٹھ۔ تُہۍ ہیٚکِو یہِ دوستو وٕچھِتھ، یُس یہِ ایریا چھِ، ییٚتٮ۪تھ اوس دان۔ شاید اوس ییٚتہِ نَس آسان پَتہٕ یِمَن یَتھ منٛز سُہ نار ٲسۍ جمع کَران۔ تُہۍ ہیٚکِو یہِ وٕچھِتھ، وٕنہِ تہِ چھِ دان ییٚتہِ نَس موٗجوٗد۔ سانٮ۪ن گَرَن منٛز درٛاو یہِ دان، برکت تہِ گٔے ختم۔ تہٕ ییٚتٮ۪تھ کیٛاہ چھُ اوسمُت؟ کچھ تو ہوگا اس میں۔ ییٚکیٛاہ مےٚ ووٚنوُ تۄہہِ گۄڈٕنیتھٕے، یُس یہِ ایریا اوس آسان، یَتھ اَندَر ٲسۍ پَتہٕ بَران یِم نار۔ اَکھ سیکنڈ۔ یَتھ اَندَر ٲسۍ بَران نار، پَتہٕ ٲسۍ تِمَن پٮ۪ٹھ تھاوان ڈَکھنہِ، تِم ٲسۍ ژھٮ۪تہٕ گژھان، بَناوان ژِنہِ۔ گَرے آسہٕ ژِنہِ تہِ نیران۔ تہٕ یہِ گٔے اَلمٲرۍ۔ تہٕ ییٚتٮ۪تھ واریاہ ژھوٚٹ جگہ چھُ اوسمُت ییٚتٮ۪تھ، مگر واریاہ اَصٕل حِساب چھُ اوسمُت برونٛٹھ۔ دروازٕ چھِ اَتھ گٔمٕتۍ وۄنۍ لاکٕے، یِم چھِنہٕ پھیران کِہیٖنۍ۔ تہٕ وۄنۍ وٕچھو أسۍ یَپٲرۍ کیٛاہ چھُ اوسمُت۔ یہِ چھُ ہیر کھسان دوٚیمِس پورَس۔ تہٕ یہِ چھُ اوسمُت شاید باتھ روٗم۔ یہِ کیٛاہ چھِ ییٚتہِ وٕنکیٚس تِم پرٛون ماڈل، پرٛون ماڈل۔ دوستو، وۄنۍ کھوٚتُس بہٕ دوٚیمِس پورَس یَتھ۔ ییٚتہِ وٕچھو أسۍ کہِ ییٚلہِ وۄنۍ بۄنٕے گژھِ ؤسِتھ ییٚکہِ۔ تہٕ ییٚتہِ چھِ اَسہِ کینٛہہ شاہد بھائی، یۄس یہِ کاپی ٲس نا یِوان، اَتھ اوس آسان گوٗنٛد سایڈَس۔ یہِ کَرٕچ کاپی چھِ؟ 6.5 رۄپیہِ چھِ أسۍ۔ 6.5 رۄپیہِ چھِ اَتھ قۭمَتھ۔ تہٕ کیلنڈر نیرِ، یہِ چھُ نوٚم کیلنڈر، تُل ژٕ یہِ تھوٚد۔ کر ژٕ تھپھ۔ کیلنڈرٕچ کھنٛڈ۔ أسۍ وٕچھو ییٚمی پٮ۪ٹھ کہِ یہِ کوٗتاہ پرٛون چھُ اوسمُت۔ یہِ چھُ 2003 کیلنڈر۔ ہا، پٮ۪ٹھٕ پیوٚو ہُہ۔ 2003۔ کَتہِ چھِ؟ 2003۔ ترٛےٚ۔ سُہ ہے 2003۔ 2003 کیلنڈر تہِ وٕچھ اَسہِ ییٚتہِ۔ وۄنۍ کٔرِو تُہۍ پانَے انداز زِ مکان کوٗتاہ پرٛون آسہِ۔ ہیٚکِو وٕچھِتھ۔ مگر برونٛٹھ تہِ کوٗتاہ خرچہٕ چھُ اوسمُت یِوان۔ یہِ کیٛاہ؟ نٔے۔ نہ، یہِ چھُ سیٖر ییٚمہِ ساتہٕ پھٕٹان چھِ، تَتھ چھُ نیران سُہ کوٚش ہیوٗ تَلہٕ۔ یَتھ وَنان چھِ شاید سُرٕکۍ۔ سُرٕکۍ چھِ اَتھ منٛز، سیرِ سُرٕکۍ۔ یہِ چھِ لَگان آز کَل نَیَن مکانَن زیادٕ ضروٗرت۔ تہٕ ییٚتہِ تہِ وٕچھ اَسہِ چیٖز۔ اَتہِ دروازٕ کَتہِ گژھِ ہا یَلہٕ؟ یہِ چھُ آمُت وَٹنہٕ، تَتہِ وٕچھِو گلی کۄس ہوا چھِ گٔمٕژ۔ اَدٕرۍ پٮ۪ٹھ تہِ۔ 23 ؤری پرٛون درٛاو اَسہِ ییٚتہِ کیلنڈر۔ 35 ووٚن مےٚ، یہِ چھُ اولڈٕ ییٚتہِ، اولڈٕ مکان۔ اَصلی لٔج اَسہِ ییٚتہِ وٕنکیٚس یہِ پَتہ، آز کَل اگر کانٛہہ مکان چھُ بَناوان، سُہ چھُ پرٛون ژھٕنان عموٗماً لٔڑرٲوِتھ، بَناوان تٔتی نوٚو۔ تہٕ ییٚتہِ لٔج اَسہِ یہِ پَتہ، ییٚتہِ چھِ کینٛہہ نَتہٕ کینٛہہ دٔلیٖل گٔمٕژ، ییٚمہِ کہِ وجہ سۭتۍ یِمو اَنٛد ہٮ۪تھٕے چھُ ییٚتی ترٛوومُت تہٕ پانہٕ ژٔلۍمٕتۍ بیٚیہِ کہِ جایہِ بَسنہِ۔ تہٕ یہِ چھَنہٕ پَتہ کینٛہہ یِم کَتھ جایہِ چھِ وٕنکیٚس بَسان۔ ییٚتہِ درٛاو اَسہِ بیٛاکھ اَکھ چیٖز، یَتھ چھُ وٕنکیٚس تہِ لیکھِتھ 23/12/2000۔ مگرے تُہۍ وٕچھِو ییٚتٮ۪تھ چھُ پرٛون ساروی کھۄتہٕ، یہِ چھُ 2000۔ شاید یِمو کیلنڈر، یہِ ویرنڈا ترٛوومُت نوٚو۔ ویرنڈا چھُ ہٮ۪تھ ترٛوومُت سیٖمٹَس منٛز تہٕ پَتہٕ چھُکھ لوگمُت یہِ ڈیٹ یَتھ 2000۔ تہٕ تَمہِ برونٛٹھ آسہِ ہا مکان آلریڈی بَنٲیِتھ یِمَن۔ تُہۍ وٕچھِو، توپتہٕ تہِ چھُ یہِ باسان، تیوٗتاہ چھُنہٕ یہِ باسان پرٛون تہِ کینٛہہ، کیٛازِ اَتھ چھُ ہُم پونٛدٕ سیرِ، ہُتھ کَم سیرِ آسہٕ؟ ہُتھ چھِ ہُم سیرِ، خام سیرِ، یَتھ چھِ پونٛدٕ سیرِ شاید۔ تُہۍ وٕچھِو وۄنۍ، یہِ ٲسِو تُہۍ سٲری زانٲنی، یَتھ منٛز ٲسۍ آسان کۄکَر تَلہٕ۔ ٲسۍ نا یِمنٕے منٛز پَتہٕ تھاوان۔ یہِ چھُ وٕنکیٚس ییٚمہِ کہِ حِساب چھُ یہِ 46 ؤری۔ کَمہِ کہِ حِساب؟ ییٚمہِ کہِ حِساب۔ تہٕ پَتہٕ مکان کَر آسہِ ہا یِمو بَنومُت، تَمہِ حِساب چھُنہٕ وٕنہِ پَتہ کِہیٖنۍ، کیٛازِ اَتھ چھِ یہِ ڈیٹ، یہِ چھُنہٕ نٔیِس سۭتۍ یِوان۔ کیٛازِ شیٚشتٕر چھِ یَتھ نیران کُس؟ یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ شیٚشتٕر کَرُکھ، یہِ ڈِزاین کَر اوس شیٚشتٕرَس یِوان؟ یہِ چھُ وٕنہِ تہِ نیران کُنہِ کُنہِ مکانَس، چھُنہ؟ پرٛٲنِس مکانَس چھُ یِہوٚے شیٚشتٕر نیران۔ مطلب، یہِ چھُ اَمیُک مکانُک ڈیٹ اَتٮ۪ن تھوٚومُت کِنہٕ ییٚمیُک؟ یہِ چھُ ییٚمیُک ڈیٹ شاید۔ یَتھ لَگان ییٚمہِ کُے۔ یہِ آسہِ اَمہِ کُے ڈیٹ۔ کیٛازِ پَتہٕ آیہِ نا مِثال، ییٚمہِ ساتہٕ مکان آسہِ بَناوان، پَتہٕ اوس نہٕ آسان کٲنٛسہِ طاقت کہِ أسۍ ہٮ۪کو ویرنڈا کھٲلِتھ۔ أڑۍ ٲسۍ پَتہٕ یِتھَے پٲٹھۍ ترٛاوان کَنہِ زٕ ژور برونٛٹھ ییٚمہِ سایڈٕ۔ کٔرِو سا تُہۍ وۄنۍ پانہٕ تہِ خیال۔ ییٚتہِ ٲسۍ آسان شاید برونٛٹھ تِم تیٖر ژھاوٕلۍ واوٕلۍ، تہِ چھِ اَتھ آمُت پَتہٕ یہِ گنٛڈٲے دِنہٕ۔ تہٕ ییٚمہِ سایڈٕ اگر أسۍ کَتھ کَرو نا یَتھ، ییٚتہِ چھِ نیران، تُہۍ ہیٚکِو وٕچھِتھ، بہٕ تُلہٕ نہٕ تور کینٛہہ، تُہۍ ہیٚکِو وٕچھِتھ وۄنۍ۔ دوستو، أسۍ وٲتۍ وٕنکیٚس تَتھ بونہِ نِش، ییٚتٮ۪تھ شیخ نوٗر الدیٖن رحمتہ اللہ علیہ ییٚتٮ۪تھ بیٚہوان ٲسۍ۔ تہٕ ییٚتٮ۪تھ چھُ آمُت اَکھ بُزرگ، ییٚمِس زَن ناو اوس رسول میٖر۔ اَکھ شٲعر اوس سُہ۔ تہٕ تٔمۍ چھِ یَتھ نیٖل ناگَس پٮ۪ٹھ پَتہٕ کینٛہہ شعر ؤنۍمٕتۍ۔ تُہۍ ہیٚکِو تہِ وٕچھِتھ، سۄ آسہِ کانٛہہ کِتاب یِہٕنٛز، تُہۍ ہیٚکِو تَمہِ پٮ۪ٹھ وٕچھِتھ۔ یَتھ نیٖل ناگَس پٮ۪ٹھ تٔمۍ شعر تہِ ؤنۍمٕتۍ۔ تہٕ اَمہِ مٔزیٖد یُس اَتھ بیٛاکھ سایڈ چھُ ہُمہِ سایڈٕ یِوان، أسۍ ہٮ۪کو سُہ وٕنۍ ہٲوِتھ تۄہہِ۔ ییٚمہِ سڑکہِ چھِ یِوان اَسہِ ناگُم نیٖل ناگ، بیٚیہِ چھِ اَسہِ یِوان اورٕ تٔکی، یَتھ زَن وَنان چھِ ناگُم تٔکی۔ یہِ سڑک چھِ تٔتھۍ سۭتۍ اَٹیچ گژھان۔ اورٕ چھےٚ ژار سایڈَس کھسان نٔو سڑک۔ تہٕ اگر تۄہہِ کَتھ کَرٕ ییٚمہِ سڑکہِ ہِنٛز، یہِ سڑک چھِ واتان یورٕ ہاپت نار۔ ہاپت نار چھِ نیران زٕ سڑکہٕ، اَکھ چھِ واتان یہِ ڈایریکٹ ژارِ شریٖف اَڈَس منٛز، تہٕ بیٛاکھ سڑک چھِ واتان یہِ رُپن آسان کِنۍ۔ یُس یہِ ایریا چھُ یور یِوان ناگُم نیٖل ناگ، ییٚتہِ وٕچھ اَسہِ واریاہ اولڈ مکان۔ تُہۍ ہیٚکِو تہِ وٕچھِتھ کۭتیٛاہ اولڈ مکان ٲسۍ اَتہِ۔ تہٕ یَپٲرۍ بوٗز اَسہِ، یَتھ چھِ ٲسمٕژ نَمبل ییٚمہِ سایڈٕ۔ پَتہٕ چھُ اوسمُت یہِ ٲوی۔ تہٕ وۄنۍ ییٚمہِ ساتَن باران گوٚو کَم، بٲرِش گٔے کَم، تَمہِ کہِ وجہ سۭتۍ دِتۍ یِمو لُکو پَتہٕ اَتھ کُلۍ تہٕ بَنووُکھ خۄشِک زٔمیٖن۔ مگر گۄڈٕنٮ۪تھ چھِ ٲسمٕژ یہِ نَمبل۔ 1970س منٛز چھِ اَسہِ نیران ہِسٹرٛی رسول میٖر سٕنٛز، تَمہِ ساتَن چھُ اوسمُت سُہ زِندٕ۔ تَتھ دورانَس منٛز اوس مۄغلَن ہُنٛد راج ییٚتہِ کشمیٖرَس منٛز۔ یَپٲرۍ ٲس حبہٕ خاتوٗن گُریز چھِ تُہُنٛد، یَتھ زَن وَنان چھِ أسۍ حبہٕ خاتوٗن ماوُنٛٹین۔ تَتہِ چھُ تُہُنٛد ناگ واگ اَصٕل ہٲیِتھ۔ تہٕ بیٚیہِ چھِ تَتھ ناگَس واریاہ صِفت تَتہِ کِس، تَتھ چھُ رٮ۪تہٕ کالَس نیران واریاہ تُرُن آب۔ تہٕ أسۍ وٕچھو، تَتھ خٲطرٕ تہِ چھِ اَسہِ دۄہ کینٛہہ یَلہٕ ترٛاوٕنۍ۔ أسۍ ہٮ۪کو سُہ تہِ ہٲیِتھ، تَتھ جگہَس پٮ۪ٹھ کیٛاہ کیٛاہ چھُ سَپُدمُت تہٕ کوٚت چھِ ٲخٕر پَتہٕ حبہٕ خاتوٗن گٔمٕژ۔ کیٛازِ تُہٕنٛز ہِسٹرٛی چھَنہٕ وٕنہِ تہِ کٲنٛسہِ اَتھٮ۪ن۔ ییٚمہِ ساتَن مۄغلَن ہُنٛد راج اوس، تِمَن دۄہَن ییٚمہِ ساتَن تِم دوٚیِم نِکاح کِنہٕ دوٚیِم نِکاح کَریو تٔمۍ تٔمِس سۭتۍ، یُس شاہی چَک۔ تَمہِ پَتھ کُن کیٛاہ کَریو پَتہٕ تِمو پانہٕ ؤنۍ، کَریوکھ سُہ بنٛد واریاہَس کالَس، پَتہٕ موٗد سُہ، کیٛاہ گٔیوس۔ تہٕ حبہٕ خاتوٗن گٔیے پاگل، یہِ چھُ ڈرٛامہٕکہِ رول کہِ حساب تِم ہاوان۔ تَمہِ پَتہٕ سا گُزرے حبہٕ خاتوٗن أکِس جنٛگلَس اَندَر۔ تہٕ تَمہِ پَتھ کُن چھَنہٕ پَیی لاش کوٚت گٔے تٔمِس۔ تہٕ وۄنۍ چھِ أسۍ وٕنکیٚس فی الحال ییٚمِچ کَتھ کَران، ییٚمہِ نیٖل ناگٕچ۔ اَتھ خٲطرٕ چھُ اَسہِ ہُتھ اَپوزِٹ گژھُن بیٚیہِ واپَس۔ أسۍ ہٮ۪کو یہِ ہٲیِتھ پوٗرٕ ایریا، یہِ کوٗتاہ سوٚن چھُ وٕنکیٚس۔ دوستو، وٕنکیٚس وٲتۍ أسۍ بُزگوٗ نیٖل ناگ۔ یہِ گوٚو اَتھ روڈ۔ اَمہِ ناگُم نیٖل ناگ پٮ۪ٹھ آسہِ تقریٖباً 5-10 کِلوٗمیٖٹر۔ فاینٔلی دوستو، وٲتۍ أسۍ نیٖل ناگ۔ ییٚمہِ نیٖل ناگٕچ أسۍ کَتھ ٲسۍ کَران، وٲتۍ أسۍ تور۔ اَتہِ کَرو أسۍ کینٛہہ سوال، اگر کانٛہہ اوس اَتہِ، اَتہِ ہٮ۪کو أسۍ سوال یِمَن کٔرِتھ۔ ییٚمہِ ساتَن یہِ درٛاو نیٖل ناگ، تَمہِ ساتَن کوٗتاہ نۄقصان کوٚر أمۍ۔ اَمہِ مٔزیٖد کۭژاہ ہِسٹرٛی آسہِ اَتھ نیٖل ناگَس پٮ۪ٹھ، یہِ ہٮ۪کو أسۍ یَتھ ویٖڈیوَس منٛز بیان کٔرِتھ۔ فاینٔلی دوستو، ہیٚکِو تُہۍ وٕچھِتھ، یہِ کوٗتاہ بوٚڑ چھُ ییٚتہِ۔ تہٕ تَتھ جایہِ وٕچھِو تۄہہِ کوٗتاہ سوٚن اوس تَتٮ۪تھ یہِ۔ تہٕ وۄنۍ وٕچھو، اگر ییٚتہِ کانٛہہ بُزرگ سَمکھیو، أسۍ ہٮ۪کو یِمَن سوال کٔرِتھ۔